مسلم حرم کی پاسبانی کے لیے۔ کتھ چھو تران فِکرِ؟ لہذا وقتاً فوقتاً چھِ ییٚتھس مجالس گژھان، اورٕ چھُکھ بدلٕے کیٛاہ تامتھ انقلابہ پھٔہلومُت۔ ہے، یِم ہسا چھُ بدلٕے کیٛاہ تامتھ تعلیٖم دِوان۔ أسۍ چھِ سۄے تعلیٖم دِوان یۄس حضرت صدیق اکبرن دِژ۔ وۄنۍ اگرے تُہۍ ڈاکٹر چھِو، تُہۍ چھِو دِلس پانے سرجری کران، تتھ کیٛاہ کرو؟ أسۍ چھِ سۄے تعلیٖم ونان یۄس حضرت فاروق اعظمن، أسۍ چھِ سۄے تعلیٖم ونان یُس جامع آیات القرآنن، أسۍ چھِ سۄے تعلیٖم دِوان یۄس علی مرتضیٰ ہن۔ نعرہ تکبیر! نعرہ رسالت! نعرہ حیدری! یِمو کیٛاہ تعلیٖم دِژ؟ کیٛاہ تعلیٖم دِژ؟ ییٚلہِ غدیرس منٛز محمد رسول اللہن حضرت علی کھڑا کوٚر، دوٚپنس، "من کنت مولا۔" پٔتۍ کِنۍ چھِو کتھ کران، مےٚ کٔرِو سوال کانٛہہ، مےٚ کٔرۍتو ییٚتھس، بہٕ مارن نہٕ کانٛہہ باخۄدا، مےٚ کٔرِو سوال۔ پٔتۍ کِنۍ مہٕ کٔرِو کتھ۔ تُلُن علی مولا تھوٚد۔ دوٚپُن، لوٗکو، قیامت کِس صُبحس تام یس بہٕ مولا، تس چھُ علی تہِ مولا۔ ژےٚ چھیا پَے گۄڈٕنیُک مُبارک کٔمۍ کوٚر؟ حضرت عمر فاروقن۔ ؤنِو رضی اللہ تعالیٰ۔ کٔمۍ؟ کیٛاہ دوٚپنس؟ دوٚپنس، "ہنیئا لک یا ابن ابی طالب، اصبحت مولاي و مولا کل مؤمن و مؤمنات۔" اے علی، مبارک ٲسنَے عمر سٕنٛدِ طرفہٕ، از بنیووُکھ عمر سُنٛد تہِ مولا۔ بیٚیہِ بنیووُکھ پرٛٮ۪تھ کٲنٛسہِ مُسلمان مردس تہٕ